اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھو بچو، السلام علیکم۔ آز چھُ ستمبرُک 26 تٲریٖخ، جماعت ٲٹھِم، مضموٗن گوٚو کٲشُر، موضوع چھُ کٔشیٖرِ ہٕنٛدۍ کینٛہہ پرٛانہِ عمارت۔ تَتھ مُتعلِق ٲسۍ أسۍ خانقاہ مولیٰ، اَتھ مُتعلِق پَران راتھ تھوڑا موٗجوٗب پَرنَے روٗزمٕژ۔ تھٲیِو نظر، خانقاہَس منٛز چھِ کینٛژَن مخصوٗص دۄہَن پٮ۪ٹھ تبرُکاتَن ہٕنٛز زِیارت کرنہٕ خٲطرٕ لوٗکَن ہٕنٛز رٔج آسان لٔجمٕژ۔ دَپان خانقاہَس منٛز، خانقاہ یُس اَتہِ جاے چھِ، اَتھ زِیارتَس منٛز، خانقاہَس منٛز چھِ کینٛژَن مخصوٗص دۄہَن، اَتھ چھِ یِم دۄہ آسان مخصوٗص کٔرمٕتۍ دۄہ، کَمَن دۄہَن پٮ۪ٹھ چھِ آسان اَتہِ مٲلہٕ لَگان۔ تَتہِ چھِ آسان پَتہٕ اَتھ منٛز تھاوان تبرُکات، یُس تٔمۍ سٕنٛدۍ تِم چیٖز ٲسۍ آسان، ییٚمہِ پٮ۪ٹھ سُہ قرآن شریٖف چھُ، قلم چھُ، باقٕے چیٖز چھِ، تٔمۍ سٕنٛدۍ تِم ٹوپہِ چھِ، أمِس بُزرگہٕ سُنٛد، تہٕ تٔمۍ سٕنٛدۍ تِم تبرُکات، تِہٕنٛز زِیارت کرنہٕ خٲطرٕ چھِ لوٗکَن ہٕنٛز رٔج، رٔج گٔے واریاہ رَش آسان چھِ لٔجمٕژ، رٔج چھِ آسان واریاہ رَش آسان لٔجمٕژ، رٔج آسان لٔجمٕژ۔ جامع اوس یہِ اَتھ مُتعلِق خانقاہُن، وۄنۍ پَرو أسۍ آز بیٚیہِ جامع مسجد سرینگر۔ جامع مسجد سرینگر۔ جامع مسجد سرینگر، تَتھ چھِ وَنان بٔڑ مٔشیٖد، بٔڑ مٔشیٖد۔ تھٲیِو نظر، سرینگرٕچ جامع مسجد، یَتھ بٔڑ مٔشیٖد چھِ وَنان، بنٲو سلطان سکندرن۔ سلطان سکندر، یُس سلطان سکندر، یہِ اوس یہِ بادشاہ۔ سلطان سکندرن 1402 منٛز، 1402 عیسویس منٛز، عیسویس منٛز۔ وۄنہِ اوس نہٕ اَتھ 100 ؤری تہِ گوٚمُت۔ اَتھ ییٚلہِ أمۍ یہِ بنٲو، اَتھ اوس نہٕ وۄنۍ 100 ؤری تہِ گوٚمُت، اَتھ مسجد کینٛہہ، مٔشیٖد کینٛہہ۔ تہٕ ییٚلہِ یہِ 1479 منٛز، 1479 عیسویس منٛز، عیسویس منٛز گوٚو، عیسوی کیٛاہ چھُ یِوان لیکھنہٕ؟ عیسوی چھُ یِوان حضرت عیسیٰ سٕنٛدِ وقتہٕ پٮ۪ٹھ آو پَتہٕ عیسوی لیکھنہٕ، تٔمۍ سٕنٛدِ وقتہٕ پٮ۪ٹھ آیہِ پَتہٕ عیسوی لیکھنہٕ۔ دَپان، عیسویس منٛز نار لگنہٕ سۭتۍ شہیٖد گٔے۔ پَتہٕ گٔے یہِ، اَتھ گوٚو پَتہٕ بیٚیہِ گٔے یہِ، دٔز یہِ، شہیٖد گٔے یہِ، نار لگنہٕ سۭتۍ گٔے شہیٖد۔ دَپان، 1479 عیسویس منٛز نار لگنہٕ سۭتۍ شہیٖد گٔے۔ پَتہٕ کیٛاہ کوٚر سلطان محمد شاہ؟ یہِ سلطان محمد شاہ سِنٛدِ فوج، یُس ییٚتہِ سلطان محمد شاہ اوس، دَپان سِنٛدِ فوجی کمانڈرن، یُس یہِ فوجی کمانڈر اوس، بوٚڑ فوجی کمانڈر، ییٚمِس ابراہیم ماگرے ناو اوس، أمِس اوس ناو ابراہیم ماگرے اوس، کٔر یہِ مسجد نَیہِ سَرِ تعمیٖر۔ پَتہٕ بَنٲو أمۍ بیٚیہِ یہِ، نَیہِ سَرِ گوٚو، أمۍ بَنٲو یہِ بیٚیہِ مسجد نَیہِ سَرِ تعمیٖر، بَنٲوٕن بیٚیہِ۔ مۄغل بادشاہ، یِم مۄغل بادشاہ ٲسۍ، یِم کٔشیٖرِ ہٕنٛز زیادٕ اَتھ خوٗبصوٗرتی مۄغلو بادشاہو تہِ بَنٲو زیادٕ پَہَن کٔشیٖرِ ہٕنٛز خوٗبصوٗرتی دِژ مۄغل بادشاہو زیادٕ پَہَن۔ مۄغل بادشاہ جہانگیٖر، أمِس اوس ناو مۄغل بادشاہ، أمِس کیٛاہ اوس؟ جہانگیٖر، جہانگیٖر خان، جہانگیٖر، أمِس اوس ناو جہانگیٖر۔ سٕنٛدِ وقتہٕ گٔیہِ مسجد بیٚیہِ اَکہِ لَٹہِ نار لگنہٕ سۭتۍ شہیٖد۔ دَپان أمۍ سٕنٛدِ سۭتۍ گوٚو پَتہٕ أمۍ سٕنٛدِ وقتہٕ گٔیہِ یہِ مسجد بیٚیہِ اَکہِ لَٹہِ نار لگنہٕ سۭتۍ شہیٖد۔ گٔیہِ بیٚیہِ شہیٖد۔ ٹھیٖک۔ پَتہٕ آیہِ 17 ؤرِین، پَتہٕ آیہِ 17 ؤرِین منٛز دوبارٕ تعمیٖر کرنہٕ۔ پَتہٕ آیہِ یہِ بیٚیہِ کٔژَن ؤرِین؟ 17 ؤرِین منٛز یہِ بیٚیہِ تعمیٖر کرنہٕ۔ اَمہِ مسجد وُچھ، دَپان اَمہِ مسجد، أمِس لوٚگ، واریاہ پھِرِ گٔے یہِ شہیٖد، اَمہِ نار لگنہٕ سۭتۍ گٔے واریاہ پھِرِ یہِ شہیٖد۔ دَپان اَمہِ مسجد وُچھ تٲریٖخی واریاہ سٔنۍ وۄگٕنۍ۔ دَپان أمۍ وُچھ اَتھ پنٛنِس اَتھ وقتَس منٛز واریاہ سٔنۍ توٲریٖخی۔ واریاہ سٔنۍ وۄگٕنۍ، سٔنۍ وۄگٕنۍ گٔے، کٔژِ پھِرِ لوٚگ اَتھ نار، کٔژِ پھِرِ بَنہٕ ووٚتھ تہِ، پَتہٕ بیٚیہِ لوٚگُس۔ تہٕ یہِ اوس اَتھ مُتعلِق، یَتھ جامع مسجد سرینگر، یَتھ بٔڑ مشیٖد چھِ وَنان، بٔڑ مشیٖد چھِ، عام چھِ وَنان بٔڑ مشیٖد۔ یِتھ پٲٹھۍ چھِ وَنان جامع مسجد سرینگر، مگر یِتھ پٲٹھۍ چھِ کٲشِر پٲٹھۍ چھِ وَنان بٔڑ مشیٖد، بٔڑ مشیٖد۔ تہٕ یہِ اوس أتھۍ مُتعلِق أزیُک موضوٗع، تہٕ اوس أتھۍ مُتعلِق۔ أڑہَن ٲس راتھ ییٚمہِ منٛز خانقاہ معلیٰ، بیٚیہِ آز معلیٰ اوس، بیٚیہِ اوس ییٚمہِ جامع مسجد ہٕنٛدِ مُتعلِق۔ تہٕ کیٛاہ چھِ اَمہِ خٲطرٕ، کٔمۍ بَنٲومٕژ چھِ، کِتھ پٲٹھۍ چھِ بَنٲومٕژ، کٕمو بَنٲوٕکھ، کر آیہِ بَناونہٕ، سَنہٕ کیٛاہ اوس، توٲریٖخی کیٛاہ ٲس، کٕمو بَنٲوٕکھ، یہِ چھُ اَتھ منٛز یِوان سورُے لیکھنہٕ۔ یِم گژھن یاد تھاوٕنۍ، أتی چھِ لَگان پَتہ، ییٚلہِ پَگاہ پرٛژھنہٕ چھِ یِوان، تہٕ یِم گژھن پوٗرٕ آسَن، یِم سَن گژھن آسٕنۍ، یِمَن بادشاہَن ہٕنٛدۍ ناو گژھن آسٕنۍ، یِم بَنٲو کٔمۍ، تہٕ یِم گژھن تھاوٕنۍ ذہنَس منٛز یاد آسٕنۍ، أتی چھِ اِنسان تہٕ یِم یاد روزان تہٕ پَتہٕ چھِنہٕ مُشکِل گژھان اِمتِحان وقتہٕ کِہیٖنۍ۔ تہٕ آز اوس یُتُے موضوٗع، دِیِو اِجازت، فی امان۔